माजे حض ناو علی محمد مۄغلو پرانہِ زمانہٕ ٲسۍ گۄڈٕ حظ دانٛد لاگان زٕ ہورِ ترٛےٚ ہورِ آسہٕ یِکوَٹہٕ آسان وایان ٲسۍ پتہٕ ٲسۍ کران تھٔج وَن تیار لاجو بیول وَوُن پتہٕ گٔیے ژتجی دۄہ کجے تھل پانٛژھ دہ نفر ٲسۍ آسان کڑان پتہٕ ٲسۍ بیٚکہِ دۄہ رُوان دہ پنٛداہ نفر ٲسۍ آسان رُوان تہٕ وۄنۍ مۄکلیو دۄہ کھۄتہٕ دۄہ سُہ سِسٹمٕے وۄنۍ چھِ بِہٲرۍ وۄنۍ چھِنہٕ دانٛد وۄنۍ چھِ لگان ٹریکٹر ٹِلر کران چھِ کینٛژن دۄہنٕے منٛز تیار تہٕ زٔمیٖندار کٲم کٔرٕکھ نہٕ کینٛہہ بوٗز مکانہٕ بنٲیِکھ فیکٹری بنٲیِکھ اتھ زٔمیٖنس منٛز باغ بنٲیِکھ تہٕ یہِ ہیوٚتُکھ نہٕ مٹہِ کینٛہہ وۄنۍ ہے پرون کانٛہہ کانٛہہ چھُ سُہ چھُ وُنہِ تہِ اتھ سۭتۍ کران ختم حظ گوٚو امہِ موٗجوٗب کہِ برداشت چھُنہٕ أزکٮ۪ن جوانن یہِ کہِ کھہس منٛز وسُن کینٛہہ کٲش کرٕنۍ کینٛہہ رب لارِ کینٛہہ وٕچھ حظ میانٮ۪ن زنٛگن وٕچھ کیاہ چھُ گوٚمُت پلو وٕچھ مےٚ چھُس راتھ دۄہس اوس اکھ پلو آز چھُ بیٛاکھ آز مانہِ نہٕ بچہٕ ٲسۍ کینٛہہ کہِ بُلہٕ بدلاو دۄہس دۄیہِ لٹٮ۪ن چھِ تِم چھِ بدلاوان آلریڈی ترٛیٚیہِ لٹہِ مگر یتھ منٛز کرن تِم برداشت وسُن کہیٖنۍ حظ نوٚو چھُنہٕ ہٮ۪کان برداشت یتھ کٔرِتھ کینٛہہ بہٕ تہِ چھُس تھوڑا وُنہِ کم ایجڈ تہٕ مگر وُنہِ چھُ تھوڑا مےٚ چھُ برداشت مےٚ چھُ پانس زیُٹھ بوے سُہ چھُنہٕ نیران تٔمِس چھُنہٕ کانٛہہ تہِ پاے کینٛہہ مےٚ کتٮ۪تھ چھُ وۄنۍ چھِ أسۍ کران یتھ تھوڑا بہت یتھ سۭتۍ تہِ تہٕ مگر گوٚو ختم گوٚو ختم دہ ؤری چھنہٕ زیادٕ دوٗر سُہ چھُس واریاہ دوٗر مےٚ چھُ باسان دۄیہِ ؤہری ترٛیٚیہِ ؤہری ختم زٔمیٖنٕے کانٛہہ ہیٚکہِ چھُنہٕ برداشتٕے کران وٕنکیٚس یُن تہٕ بہٕ ٲسۍ أسۍ تھل تہِ کران بیٚیہِ ٲسۍ گیٚوان تہِ وٕنکیٚس چھُنہٕ سُہ حِسابٕے تہٕ وٕنکیٚس چھُنہٕ سُہ حِساب وٕنکیٚس چھِ سٲری پانس پانس تہٕ مۄکلاوان فِکرِ تیٚلہِ ٲسۍ گژھان أسۍ یِتھ پٲٹھۍ تھل کرنہِ کینٛہہ تیٚلہِ ٲسۍ گژھان أسۍ تھل کرنہِ مِثال گۄڈٕ آز مۄکلاوو أکِس گرس پکان مۄکلاوو بیٚکِس گرس بوٗز حظ یِتھٕے پٲٹھۍ ٲسۍ کران أسۍ تھل ژٕ برونٛٹھ کَنہِ سجدِ دیاوٕنٲوی دیٖدارِ مولا ہٲیو پانس برونٛٹھ کَنہِ سجدِ دیاوٕنٲوی دیٖدارِ مولا ہٲیو